أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين أما بعد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا آمين يا رب العالمين. رات کس درسس منز وچھو اسے یم یس نو موضوع اس پرن چھو یت ناو چھو صفات الحروف کیریکٹرسٹکس یم چھ صفات چھ یم حروفن ہند مخرج پتہ چھ یہ دیم اہم باب یس اکس کاریس پزی زانن ات منز وچھے اسے صفت کن بارن منز چھ یوان کیہ کیریکٹرسٹکس یم زد حساب چھ یوان یعنی یمن زد چھ پتہ وچھو اسہ گۄڈنیتھ وچھو اسہ کیہ کیریکٹرسٹکس چھ تم آسان یم اصلیہ چھ یم اکس حرفس سۭتۍ چھ آسان جڑتھ چاہے سہ کن تہ جایہ پیٹھ یی بیاکھ وچھو اسہ صفات الارضیہ یا عارضہ یم ٹیمپرلی یوان چھ ات سۭتۍ کن وز چھ یہ اٹیچ آسان کن وز چھنہ آسان کہین پتہ وچھو اسہ یم اصلیہ چھ تتھ منز کیاہ کیاہ وچھے اسہ زٕ قسمک چھ اکھ چھ یمن اپوزٹ چھ یم ایز اپوزٹ چھ یوان تم وچھے اسہ پتہ پانژھ بیاکھ وچھے اسہ یمن اپوزٹ یوان چھ کیاہ تم وچھے اسہ ست ٹوٹل ونیو اسہ یتھ پٲٹھۍ امام جزری چھ ونان سداہ صفات چھ حروفن ہند تہٕ اتھ منز وچھو اسہ کہ منمم یم صفت اکس حرفس چھ آسان سۭتۍ تم کۭتیاہ چھ آسان پانژھ تہٕ میکسمم کۭتیاہ چھ آسان ست گوٚو یم ہُم زِد وٲلۍ چھِ تِمو منٛز چھِ ضروٗری لازمی طور پٲٹھۍ کانٛہہ نتہٕ کانٛہہ آسان تہٕ یپٲرۍ چھِ ایڈِشنٔلی یا اکھ یا زٕ آسان اتھ سۭتۍ آز تُلو أسۍ امہِ منٛزٕ یُس گۄڈنیُک صفت چھُ گۄڈنیُک پیر چھُ أسۍ کُس چھُ پران صفت یِم اصلیہ چھِ اصلیس منٛز کُس چھُ پران پتہٕ یِمن زِد چھُ کُس کُس چھُ آز پیر اکھ ہمس تہٕ بیاکھ جہر ٹھیٖک چھا اتھ منٛز وٕچھو أسۍ ہمس یہِ چھُ سہل پرُن کیازکہِ یِم چھِ اپوزِٹ یُس ہمسس آسہِ تمیُک اپوزِٹ آسہِ جہر یُس جہر آسہِ تمیُک اپوزِٹ آسہِ ہمس گوٚو اگر اسہِ اکُے ترِ سمجھ اسہِ ترِ بیاکھ آٹومیٹِکلی یا اگرے یِتھے پٲٹھۍ اکہِ صفتٕکۍ أسۍ حروٗف یاد کرو بیٚیہِ صفتٕکۍ حروٗف گژھن اسہِ آٹومیٹِکلی ریسٹ آف دَ یِم لیٹر چھِ صفت الحمس ہمس یُس چھُ لغتن یہِ چھُ ونان الخفا یعنی کنسیلمنٹ انگلش پٲٹھۍ چھُپاوُن ٹھیٖک چھا ہمس اللہ تعالیٰ چھُ سورہ طٰہس منٛز تہِ یہِ لفظ انان ہمسا یعنی ہمس فرماوان چھِ اللہ تعالیٰ یوم اذ یتبعون الداعی لا عوج له وخشعت الاصوات للرحمن فلا تسمع الا ہمسا یعنی قیامتُک دۄہ ییٚلہِ آسہِ ییٚلہِ یِمن ناد یی دِنہٕ ییٚلہِ یِمن پُکارن وول پُکارِ تتھ آسہِ نہٕ کانٛہہ دٔچھُن کھوفُر کِہیٖنۍ یِم آسن سیوٚد تتھ وتہِ پٮ۪ٹھ پکان و خشعت الاصوات للرحمن یِم آوازٕ چھےٚ تِم گژھن خوشوٗ تِمن گژھِ خوشوٗ تٲری تِم یعنی خوف گژھِ تٲری تِمن پٮ۪ٹھ للرحمن کٔمۍ سٕنٛدِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ خٲطرٕ رحمان سٕنٛدِ خٲطرٕ کانٛہہ ہیٚکہِ نہٕ کانٛہہ چیٖز تہِ ؤنِتھ فلا تسمعوا تیٚلہِ نسا بوزکھ نہٕ ژٕ کِہیٖنۍ الا ہمسا ایٚکسیٚپٹ یِم وِسپر آسن ہلکہٕ آواز آسن تِم ہلکہٕ آواز کٕم آسن یعنی یِمن آسہِ ندامت یِمن آسن کیٚنٛہہ گۄناہ پیٚوان یاد پتہٕ آسن یِم پانسٕے سۭتۍ وُٹھن منٛز آواز کڑان وِسپر کڑان ہلکہٕ آسن یِم پاوناوان یاد مےٚ کوٚر ہُمہِ وِزِ یہِ گۄناہ ییٚمہِ وِزِ سپدیو یہِ گۄناہ یعنی خوف سۭتۍ آسن یِم آواز کیٚنٛہہ علماء تفسیٖر چھِ ونان یہِ آسہِ قدمن ہٕنٛز آواز ییٚلہِ یِم پکان آسن وارٕ وارٕ یہِ آسہِ قدمن ہٕنٛز آواز الغرض وننُک مقصد چھُ ییٚتٮ۪ن یہِ کہِ ہمسا یُس لفظ استعمال ییٚتٮ۪ن چھُ گوٚمُت امہِ نِش چھُ مُراد لو وایس لو آواز بڑِ آسہِ نہٕ آواز کینٛہہ گوٚو ییٚتٮ۪ن چھُ اسہِ نیران کہِ لغتس منٛز یُس امیُک معنا چھُ سُہ چھُ لو چھُپاوُن کم آواز وِسپر ییٚلہِ پتہٕ أسۍ تجویٖد کِس بارس منٛز اصطلٲحی معنا وٕچھو سُہ چھُ جریان النفس عند النطق بالحرف لضعفه الناشي عن ضعف الاعتماد عليه في مخرجه یعنی رات پوٗر اسہِ یُس ٲخری چیٖز رات کِس درسس منٛز وٕچھ سُہ وٕچھو اسہِ النفس بیٚیہِ وٕچھو الصوت پتہٕ الحرف نفس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ صوت نیران صوتہٕ پٮ۪ٹھ کِتھ پٲٹھۍ چھُ پتہٕ حرف بنان ییٚتٮ۪ن چھُ ونان جریان النفس
نفس يعني يس برهتش تميك جاري روزون عند النطق بالحرف لضعفه الناشئ عن ضعف الاعتماد عليه في مخرجه يعني يلي اس اك حرف كدانش pronounce چكران تميزي او يس شهش شاخ یوس چھُ برٛٮ۪تھ یوس چھُ نفس یوس چھُ تمیُک جٲری روزُن سُہ کڑن وِزِ تمیُک جٲری روزُن کیٛازِ تمیُک وجہ چھُ دِوان یِم لِضعفِ ناشی عن ضعفِ الاعتماد کیٛازِکہِ یُس اتھ مخرج چھُ علیہ فی مخرجی یُس اتھ حرفس پننِس مخرجس پٮ۪ٹھ اعتماد چھُ رِلاینس چھِ سٹرینٛگتھ چھِ تمیُک چھُ ضعف تمِچ چھےٚ کمزوری سُہ چھُنہٕ پوٗرٕ پٲٹھۍ گژھان رِلاے تتھ پٮ۪ٹھ کینٛہہ سُہ چھُنہٕ پوٗرٕ پٲٹھۍ تتھ سۭتۍ چِپکان کینٛہہ سُہ چھُنہٕ پوٗرٕ پٲٹھۍ تتھ پرٛوینٛٹ کران کینٛہہ اتھ نیرِ ہوا یعنی سُہ چھُنہٕ پوٗرٕ بلاک ہٮ۪کان کٔرِتھ کِہیٖنۍ سُہ چھُ مخرجسٕے منٛز ضعف اَمہِ مخرج کہِ ضعفہٕ سۭتۍ کیٛاہ چھِ یہِ پرٛاپرٹی گژھان یہِ صِفت گژھان پٲدٕ اوا سمجھ گوٚو یہِ پرٛاپرٹی اگر أسۍ وَنو یہِ کیٛاہ چھِ یہِ چھِ سِمپلی جٲری یانُن نفس یہِ چھےٚ برٛٮ۪تھ کَنٹِنیوٗ روزٕنۍ کَر ییٚلہِ أسۍ یہِ حرف نُتُک آسو کَران یعنی ییٚلہِ أسۍ پَران آسو یہِ ییٚلہِ أسۍ پَران آسو مگر تَمیُک ریٖزَن کیٛاہ چھُ کہِ اَمیُک یُس مخرج چھُ اَتھ چھُ پنٛنِس مخرجَس پٮ۪ٹھ کَم اعتماد رِلاینس چھَنہٕ پوٗرٕ پٲٹھۍ کِہیٖنۍ أتھۍ چھِ وَنان ہمز وۄنۍ چھِ اَمِکۍ حروٗف یُس زیادٕ اِمپاٹَنٛٹ چھُ سُہ گوٚو اٮ۪پلِکیشَن اَمِچ اٮ۪پلِکیشنَس منٛز چھُ گۄڈنیُک چیٖز اَسہِ پَے گژھِ آسٕنۍ کہِ اَمِکۍ حروٗف کیٛاہ چھُ اَمِکۍ حروٗف چھِ فَحَثَہُ شَخصٌ سَکَت یعنی فا ہا ث ہ شیٖن خا صاد سیٖن کیف ت فَحَثَہُ شَخصٌ سَکَت یُس یہِ عبارت چھےٚ نہ فَحَثَہُ شَخصٌ سَکَت یہِ چھِ یاد تھاوٕنۍ ٹھیٖک چھا اَکھ چیٖز گژھِ زانُن یہِ چھُنہٕ ضٔروٗری بہٕ چھُس اٮ۪کٕسٹرٛا وَنان تۄہہِ کہِ ییٚلہِ عرب کانٛہہ چیٖز چھُنہ کُنہِ چیٖزَس عبارتَس ناو تھاوان یا کانٛہہ عبارت مُتعین کَران یا کُنہِ نِش یعنی کُنہِ چیٖزَس ناو کَران تَتھ چھِ آسان پٔتھۍ کِنۍ اَکھ بیک گرٛاوُنٛڈ یَتھ تہِ چھُ بیک گرٛاوُنٛڈ اَکھ فَحَثَہُ شَخصٌ سَکَتُک مانا گوٚو أمِس ہَسا دیُت شخصَن حِصہٕ یہِ ہَسا کوٚر أمۍ اِنسایٹ سَکَت أمۍ کٔر ژھۄپہٕ کَرنَس پٮ۪ٹھ کوٚر تٔمۍ اِنسایٹ یعنی تٔمِس کوٚرُن ہوش ژھۄپہٕ کَرِ پَتہٕ کٔر تٔمۍ ژھۄپہٕ دَپان چھِ علما یہِ ہَسا اوس اَکھ شخص یُس دربارَس منٛز اوس بِہِتھ سُہ اوس کَران فحش کلامی ییٚلہِ سُہ کلام خراب کلام اوس کَران تہٕ کَران فَحَثَہُ شَخصٌ سَکَت أمِس ہَسا کوٚر أکِس شخصَن حِصہٕ دیُتنَس یعنی ژٕ کَر ژھۄپہٕ أمۍ کوٚر سَکَت پَتہٕ چھِ علما وَنان یہِ ہَسا چھُ اَمہِ کھۄتہٕ بہتر چھُ اگر أسۍ وَنو سَکَت تہٕ فَحَثَہُ شَخصٌ اُلٹہٕ یعنی سَکَت اَنو گۄڈنٮ۪تھ کیٛازِ یِم چھِ وَنان ژھۄپہٕ مُطلَقَن کَرُن بِنا کِسی وجہ چھُنہٕ یعنی صحیح کینٛہہ دُنیا یا دیٖن کِس بارَس منٛز کیٛازِکہِ اگر أسۍ یُتُے بارَس چھِنہ وٕچھان فَحَثَہُ شَخصٌ سَکَت اَسہِ چھُ اَمہِ نِش پَتہ لَگان أمِس ہَسا دیُت شخصَن حِصہٕ أمۍ کٔر ژھۄپہٕ تِم چھِ وَنان اَمہِ کھۄتہٕ چھُ بہتر سَکَت فَحَثَہُ شَخصٌ یعنی یہِ ہَسا اوس گۄڈنٮ۪تھٕے ژھۄپہٕ کٔرِتھ فَحَثَہُ شَخصٌ تَمہِ پَتہٕ ہَسا دیُت أمِس حِصہٕ أکِس شخصَن کہِ ژٕ کَر کَتھ تَمہِ پَتہٕ کٔر تٔمۍ کَتھ ٹھیٖک چھا وَٹ ایٚوَر دَ بیک گرٛاوُنٛڈ اَسہِ چھُنہٕ تور گژھُن کینٛہہ اَسہِ چھُ یاد تھاوُن فَحَثَہُ شَخصٌ سَکَت اَمہِ کھۄتہٕ زیادٕ اِمپاٹَنٛٹ چھِ اَمِکۍ حروٗف یاد تھاوٕنۍ پَتہٕ تُہۍ اَتھ پانَے کانٛہہ اٮ۪کرونِیَم بَنٲیِو یا فَحَثَہُ شَخصٌ سَکَت تھٲیِو یاد یہِ چھُ تۄہہِ تھاوان اَتھ منٛز چھُنہٕ کانٛہہ چیٖز لِمِٹ کینٛہہ اَچھا اَمہِ پَتہٕ وٕچھو أسۍ یُس یہِ حروٗف چھِ اَمِکۍ ف صِفت کیٛاہ چھِ وۄنۍ سَمجھو أسۍ تَمِچ اٮ۪پلِکیشَن مِثال اَگرے أسۍ کَرو یُس أسۍ ڈاے أسۍ ترٛاوان تَتھ پٮ۪ٹھ ترٛاوو یہِ حرف گۄڈنیُک ف ٹھیٖک چھا کیٛاہ ٲسۍ کَران أسۍ اَف اگر أسۍ ییٚتٮ۪ن اوٚنٛگُج تھاوو یا اَتھ تھاوو اَسہِ کیٛاہ چھُ باسان اَف ییٚلہِ أسۍ اَف اَمیُک مخرج چھِ کَڑان تَمہِ پَتہٕ چھا یہِ روزان ہوا نفس چھا جٲری روزان کِنہٕ نہ تُہۍ ؤنِو چھُ جٲری روزان اَف چھا یِہوٚے پرٛاپرٹی چھےٚ ہمز تہٕ یِمَن حروٗفَن یہِ چیٖز جٲری چھےٚ روزان یہِ آو یہِ نفس یہِ برٛٮ۪تھ جٲری چھےٚ روزان تَتھ چھِ وَنان محموٗسا تِم چھِ محموٗس یعنی تِمَن چھِ پرٛاپرٹی صِفت کیٛاہ چھےٚ ہمسٕچ تِمَن ییٚتٮ۪ن وٕچھو أسۍ اَف ٹھیٖک چھا اَہ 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 ہا سیٚکَنٛڈ اَتھ تہِ چھِ أسۍ وٕچھان تُہۍ وٕچھِو اَہ اَہ اَتھ اَتھ ٹھیٖک چھا اَہ اَہ نٮ۪کٕسٹ اَش اَش اَکھ اَکھ چھا روزان اَس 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 اَکہِ اَکہِ اَتھ اَتھ اَمہِ پَتہٕ وٕچھو أسۍ الفاظَن منٛز فاوُک فلا تقل لهما اف فلا تقل لهما اف
اَمہِ برعکس اگر أسۍ بیٛاکھ حرف نِمو مِثال کے طور پے لام، تُہۍ پٔرِو لام یِتھ پٲٹھۍ ال، اَتھ چھا نیران؟ نہ، اَتھ چھُنہٕ نیران یہِ برٛٮ۪تھ کِہیٖنۍ، نفس چھُنہٕ نیران سۭتۍ کِہیٖنۍ ال، یا عین اع کِہیٖنۍ نہٕ. گوٚو یُس اَمہِ علاوٕ باقٕے حروٗف چھِ تِم چھِ یِوان ہُتھ منٛز جہرَس منٛز یُس أسۍ بٕتھِ پَرو. یِتھَے پٲٹھۍ دوٚیُم یُس لفظ چھُ کیٛاہ چھُ؟ اُف پَتہٕ فَسَبِّح، ہا خٲطرٕ چھُس بہٕ وَنان فَسَبِّح، ہا چھُنا، اَتھ چھِ برٛٮ۪تھ کَنٹِنیوٗ روزان. یِتھَے پٲٹھۍ تا خٲطرٕ تُحَدِّث، تُحَدِّث، فَحَدِّث، ٹھیٖک چھا؟ یِتھَے پٲٹھۍ ہا پٔرِو ناظِرَہ، رَہ چھُنا. یِتھَے پٲٹھۍ اَہ، اَہ، یِتھ پٲٹھۍ اَسہِ پوٚرمُت چھُ نفس چھُ کَنٹِنیوٗ روزان. یِتھَے پٲٹھۍ بِش شفق، بِش، بِش چھُ نفس چھُ کَنٹِنیوٗ اَتہِ روزان. نٮ۪کٕسٹ اَکھ رۄجہ، اَکھ، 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 اَتھ منٛز تہِ چھُ روزان کَنٹِنیوٗ. یِتھَے پٲٹھۍ صاد، سَیَصلٰى، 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 اَتھ وٕچھِو تُہۍ اَکھ چیٖز، اَتھ چھُ کَم نیران، یہِ چھُ ہُم کَمپیرِٹِولی کَم نیران، سَیَصلٰى، سُہ کیٛازِ چھُ سُہ یی بٕتھِ. یِتھَے پٲٹھۍ سیٖنَس، نَستَعیٖن، یہِ چھُ ایپرَنٛٹ، یہِ چھُ سیوٚد باسان، نَستَعیٖن، نَستَعیٖن. نٮ۪کٕسٹ صدرک، صدرک، یُس وۄنۍ أسۍ ہُتٮ۪ن آلٹرنیٹ کَتھ ٲسۍ کَران، تۄہہِ آو مہ سَمٕجھ سُہ کیٛازِ چھُ، تَمِچ بیک گرٛاوُنٛڈ آو تۄہہِ؟ سُہ چھُ اَمِچ صِفت، کافٕچ تہٕ تاوٕچ صِفت چھِ، یہِ صِفت چھےٚ لٲزمی طور پٮ۪ٹھ اَتھ سۭتۍ تھاوٕنۍ، یہِ چھَنہٕ مِس کَرٕنۍ کِہیٖنۍ. یِتھَے پٲٹھۍ تا، اِذا الشَمسُ کُوِّرَت، کُوِّرَت، اگرے اَمہِ علاوٕ تہِ أسۍ کَرو نہ اَت، اَت، ییٚلہِ أسۍ یہِ مخرج پرٛوناوُن چھِ کَران اَت، اَسہِ چھُ باسان مخرج گوٚو بنٛد، ایز کَمپیٲڈ ٹُو سیٖن، سیٖنَس منٛز کیٛاہ چھُ؟ اَس، تَتٮ۪ن چھُنہٕ مخرج بنٛد گژھان کینٛہہ، مگر ییٚتٮ۪ن چھُ مخرج بنٛد گژھان، سۄ یی پرٛاپرٹی اَسہِ پَگاہ. گوٚو یُس یہِ تا تہٕ کافُک مسلہٕ چھُ، یہِ سَمجھو أسۍ کَمپٕلیٖٹلی پَگاہ، آز یی نہٕ سَمٕجھ اَسہِ. سیٖنَس چھُ اَس، اَتھ چھُ کَنٹِنیوٗ روزان، مگر اَتَس چھُ کیٛاہ تھام ڈِفرَنٛٹ گژھان، اَتھ چھُ گژھان آوازٕے ٹوٹلی بنٛد، اَت تہٕ اَکھ، مگر یُتھُے یہِ آواز بنٛد چھےٚ گژھان اَمہِ پَتہٕ چھُ یہِ نفس نیران، اَمہِ پَتہٕ یہِ چھُ کَڑُن اَتھٕ سۭتۍ، ٹھیٖک چھا؟ اَکھ، اَکھ، اَت، اَت، ییٚلہِ أسۍ یہِ مخرج آسو پرٛوناوُن کَران اِمِڈِیٹلی تَمہِ وِزِ چھُنہٕ گژھان اَتھ اَت، تَمہِ وِزِ چھُ کَمپٕلیٖٹلی بنٛد گژھان، مگر تَمہِ پَتَے چھُ گژھان سٹاٹ، اَت، اَت، اَکھ، اَکھ، آوا سَم؟ یہِ سَمجھو أسۍ، یہِ پَرو أسۍ اِن ڈِٹیل اِنشاء اللہ پَگاہ. یُس وۄنۍ گۄڈنیُک پویِنٛٹ چھُ ییٚتٮ۪ن تہِ یُس ڈیفِنِشَنَس منٛز پوٚر اَسہِ کہِ اَتھ ہَسا چھُ ضعف الاعتماد آسان، یعنی یُس اَمیُک اعتماد چھُ آسان پنٛنِس مخرجَس پٮ۪ٹھ یہِ چھُ آسان ویٖک، سُہ کِتھ پٲٹھۍ تَرِ اَسہِ پرٛٮ۪کٹِکٔلی سَمٕجھ؟ مِثال اَگرَے بہٕ ییٚتٮ۪ن یہِ نِمَن گۄڈنیُک حرف اَمیُک فا، تُہۍ وٕچھو اَتھ حرفَس یۄس رِلایَنٕس چھےٚ مخرجَس پٮ۪ٹھ اَف، تُہۍ کوٗتاہ تہِ زور لَگٲیِو تُہۍ وٕچھِو یہِ چھُ کَنٹِنیوٗ روزان اَف، اَف، یوٗتاہ تہِ أسۍ کَرو اَتھ چھُ ہوا روزان. گوٚو یُس اَمیُک مخرج چھُ اَمِچ بَناوَٹ چھےٚ یِتھ پٲٹھۍ کہِ یہِ ہیٚکہِ نہٕ نفسَس رُکٲوِتھ کِہیٖنۍ، یہِ ہیٚکہِ نہٕ اَتھ ہوہَس رُکٲوِتھ کِہیٖنۍ. اَگرے وۄنۍ أسۍ غلط کَرو مخرج، اَگرے وۄنۍ زیادٕ زور ترٛاوو اَف، تیٚلہِ ہیٚکہِ بنٛد گٔژھِتھ، مگر سُہ گژھِ غلط. یُس اَسہِ مخرج اَمیُک ہیٚچھمُت چھُ اَف، تَتھ چھِ آٹومیٹِکلی یہِ روزان ہوا چالوٗ. یِتھَے پٲٹھۍ اَس، کانٛہہ طٔریٖقہٕ چھُنہٕ ییٚلہِ أسۍ پرٛاپَر مخرج کَڑو، کانٛہہ طٔریٖقہٕ چھُنہٕ اَتھ یہِ ہوا رُکاونَس، اَس، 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 کَنٹِنیوٗ روزان. تہٕ یِتھَے پٲٹھۍ چھُ اَسہِ تَران سَمٕجھ اَمی پویِنٛٹ نمبر وَن پٮ۪ٹھ چھُ اَسہِ پویِنٛٹ نمبر ٹوٗ نیران، سُہ گوٚو یوٗتاہ یہِ ضعف زیادٕ آسہِ، یوٗتاہ یہِ رِلایَنٕس، یعنی یوٗتاہ یہِ رِلایَنٕس کَم آسہِ مخرجَس پٮ۪ٹھ، تیوٗتاہ آسہِ ہمس زیادٕ، کیٛازِکہِ ضعفہٕ سۭتی چھُ ہمس نیران، ضعف بَڑیو ہمس تہِ نیرِ، ضعف گوٚو کَم، کٔوی گوٚو یہِ اَتٮ۪ن مخرج، تیٚلہِ گژھِ ہمس تہِ کَم، ٹھیٖک چھا؟
بیاکھ چیز چھِ أسۍ ییٚتٮ۪ن وٕچھان کہِ یہِ چھُ سکوٗن تہٕ شدا وِزِ نیران زیادٕ ایپیرنٛٹ، کیٛازِکہِ اَتھ پٮ۪ٹھ چھُ اِمپٮ۪ٹَس پٮ۪وان. تَمی موٗجوٗب کٔر اَسہِ پرٛٮ۪کٹِس تہِ کَتھ، سکوٗن تہٕ شدس، تَمہِ چھُ مخرجَس پٮ۪ٹھ اِمپٮ۪ٹَس پٮ۪وان. اَس بَنسبتہِ سا، سیٖن ألِف، اَس بَنسبت کہِ سا، یا اَس بَنسبت کہِ سا، ہُتھ پٮ۪ٹھ چھُ زیادٕ اِمپٮ۪ٹَس. وۄنۍ اگرَے شدا آسہِ تَمہِ وِز چھُ زیادٕ گژھان. اَسا چھُنا فحد کوٚت گوٚو بِشفق، ٹھیٖک چھا، ییٚتٮ۪ن چھُ شدا. یا اُف فلا تقل لهما اف اف، ہاں قافس نیری نہٕ، قافس کِنہٕ قاف، کاف تہٕ وٕچھو یہِ کیٛاہ چھُنہ صدرک، ٹھیٖک چھا. اَتھ چھُ ایز کَمپیٲڈ ٹُو یِم حروٗف کینٛہہ چھِ کَم نیران. اِذا الشمس كورت، كورت، یہِ پَرو أسۍ اَصٕل پٲٹھۍ پَگاہ، یہِ کیٛازِ چھُ کَم نیران بَنسبت کہِ ہا یا سیٖن. اَتھ چھِ بیٚیہِ اَکھ پرٛاپرٹی کَنجَکشَنَس منٛز پَکان، سۭتۍ سۭتۍ پیرلَل پَکان، تَمہِ سۭتۍ چھُ یہِ گژھان اَثر. یِمَن ساروی کھۄتہٕ زیادٕ ہَمز چھُ تِم چھِ یِم ژور حروٗف، ہا فا ہا تہٕ سا، ٹھیٖک چھا. گوٚو اَمیُک مطلب کیٛاہ چھُ، یِہُنٛد مخرج کیٛاہ چھُ، اعتماد کیٛاہ چھُ یِہنٛدِس مخرجَس پٮ۪ٹھ، کَمزور، ٹھیٖک چھا. ظوف چھُ یِمَن منٛز واریاہ زیادٕ. یَتھ ساروی کھۄتہٕ کَم ہَمز چھُ گژھان صاد، کیٛازِکہِ اَتھ چھُ کینٛہہ پرٛاپرٹیٖز بیٚیہِ ایڈ گژھان بٕتھِ، تَمی سۭتۍ نَنہِ کہِ یہِ کیٛازِ چھُ کَم گژھان. اَس اَس اَس، یُس یہِ سٲنۍ زبان ہیوٚر کھالٕنۍ چھِ، یہِ چھےٚ پِرٛوٮ۪نٛٹ کَران کہِ ہوا نیرِ فرٛیٖلی، یہِ چھِ ہوہَس کَنسٹرٛکٹ کَران. یِتھ پٲٹھۍ سٲنۍ شیخ اِمام جَزری چھِ وَنان، محموٗسُ ہا فحثہُ شخصُن سکت، یُس محموٗس چھِ حروٗف یَتھ یہِ صفت الحمز چھِ، سُہ کیٛاہ چھِ، فحثہُ شخصُن سکت. وۄنۍ یُس اَسہِ یَتھ یاد چھُ تھاوُن ہمسَس منٛز، سُہ گوٚو اوٚوَر سٹرٛٮ۪س چھُنہٕ کَرُن کینٛہہ، چھِنہٕ ٹھیٖک چھا. اَتھ پٮ۪ٹھ چھُنہٕ زیادٕ زور دیُن کینٛہہ یُس نہٕ اَمیُک حق چھُ کِہیٖنۍ. مِثال کے طور پے نَستعیٖن، نَستعیٖن، یہِ چھُنہٕ کَرُن کینٛہہ. یا بِشفق، یہِ تہِ چھُنہٕ کَرُن کینٛہہ. یُس اَمیُک یعنی اَکھ مِڈ پویِنٛٹ چھُ نیُن، اَکھ اعتدالَس منٛز چھُ یہِ چیٖز کَرُن، اٮ۪کسٮ۪س چھُنہٕ کَرُن کِہیٖنۍ. یِتھَے پٲٹھۍ أسۍ پَرو پَگاہ تہِ، سُہ تھٲے نہٕ مےٚ تِم مِثالہٕ کینٛہہ ییٚتٮ۪ن، کیٛازِکہِ وٕنہِ چھُ اَسہِ سُہ فٔردَر پَرُن. سُہ گوٚو کُوِرت تا تہٕ کاہَس منٛز، کافَس منٛز، ٹھیٖک چھا. اَتھ منٛز تہِ چھُ زیادٕ گژھان، اِذا الشَمسُ كُوِرَت، كُوِرَت، یہِ چھُنہٕ کَرُن کِہیٖنۍ. یِتھَے پٲٹھۍ صدرک، صدرک، مےٚ چھُ اَکثر بوٗزمُت کینٛہہ چھِ کَران صدرک، صدرک، یہِ چھُ غلط، یہِ چھُ اوٚوَر سٹرٛٮ۪سِنٛگ، یہِ چھُنہٕ کَرُن کِہیٖنۍ. یہِ کِتھ پٲٹھۍ چھُ کَرُن سُہ وٕچھو أسۍ اِنشاء اللہ پَگاہ. یہِ اوس ہَمز، اَمہِ پَتہٕ چھُ اَمیُک اوپوزِٹ، سُہ کیٛاہ چھُ، جَہر. جَہر گوٚو ایپیرَنٛٹ آسُن، اعلان، ٹھیٖک چھا. جَہری یعنی طور پٲٹھۍ ییٚلہِ قِرات چھِ کَران بَڑِ، ایپیرَنٛٹ اِظہار آسان تَمیُک. یِتھ پٲٹھۍ اللہ تعالیٰ چھِ فرماوان، وَلا تَجہر بِصلاتِکَ وَلا تُخافِت بِہا، نٮ۪مازِ منٛز کٔرۍزیو نہٕ حدٕ کھۄتہٕ زیادٕ آواز ہیوٚر یا حدٕ کھۄتہٕ زیادٕ آواز کَم، چھُپٲیزیو نہٕ پوٗرٕ پٲٹھۍ کینٛہہ. وَبتغی بَینَ ذٰلِکَ سَبیٖلًا، یُس اَمہِ درمیان چھُ آواز مِڈ، ٹھیٖک چھا. گوٚو ییٚتٮ۪ن چھُ تَجہرُک مُراد کہِ ییٚلہِ زورٕ یی کَرنہٕ، بَڑِ یی، اعلان یی کَرنہٕ، ایپیرَنٛٹ یی کَرنہٕ سُہ. یہِ گوٚو لُغوی معنی. اِصطلاحَس منٛز چھِ أسۍ وٕچھان، اِنحِباسُ جَرِیانِ نَفَسِ عِنْدَ النُطْقِ بِالْحَرْفِ لِقُوَّتِهِ النَّاشِئَةِ عَنْ قُوَّتِ الِاعْتِمَادِ عَلَيْهِ فِي مَخْرَجِهِ، یعنی اِنحِباسُ جَرِیانِ نَفَس، یُس نَفَسُک جٲری روزُن چھُ سُہ قٲد کَرُن، سُہ اِمپرٛزَن کَرُن، سُے چھُ جَہر. گوٚو اَتھ منٛز چھَنہٕ روزان یُس برٛٮ۪تھ چھےٚ، نَفَس چھُ سُہ چھَنہٕ روزان کَنٹِنیوٗ کِہیٖنۍ. سُہ کیٛازِ چھَنہٕ روزان کَنٹِنیوٗ پَرَن وِزِ، کیٛازِکہِ اَمیُک اعتماد چھُ اَتھ حرفَس چھُ پنٛنِس مخرجَس پٮ۪ٹھ قوی اعتماد، سٕٹرٛانٛگ اعتماد، یُس نہٕ اَتھ اَلَو چھُ کَران کہِ یۄس برٛٮ۪تھ آسہِ سۄ نیرِ کَنٹِنیوٗ، ٹھیٖک چھا. سَہل واریاہ. وۄنۍ اَمِکۍ حروٗف کیٛاہ چھِ، یِم ہُتھ منٛز ٲسۍ نہٕ کِہیٖنۍ. اَسہِ اگرَے دۄیو منٛز اَکُے تھاوو یاد، یہِ چھُ تھوڑا زیادٕ گژھان، یہِ چھُ مُشکِل گژھان، ٹھیٖک چھا. اَگرَے أسۍ ہُے تھاوو یاد، فحثہُ شخصُن سکت، تَمہِ پَتہٕ یِم تَمہِ علاوٕ یِن، سُہ آسہِ کَتھ منٛز، جَہرَس منٛز آٹومیٹِکلی.
گۄڈنیُک چیٖز یہِ چھا پَیی یہِ چھُ ہمسُک اپوزِٹ. ہمسَس منٛز اگرے نفس چھُ نیران یَتھ منٛز چھُنہٕ نیران کِہیٖنۍ. ییٚلہِ تَتھ منٛز مخرجَس پٮ۪ٹھ ضعف آسہِ یَتھ پٮ۪ٹھ چھُنہٕ مخرجَس منٛز یَتھ منٛز چھےٚ قوت مخرجَس منٛز. یُس اعتماد چھُ سُہ چھُ قوی, سُہ چھُنہٕ الو کَران کِہیٖنۍ. ییٚمِکۍ حروٗف وٕچھِو تُہۍ, عین وا میٖم واو زاے نوٗن قاف الف را حمزہ غین یا ٹھیٖک. اَتٮ۪ن چھِ أسۍ وٕچھان, سَپوز أسۍ نِمو با اَب, ترٛٲیِو تُہۍ کَل کَلَم وٕنۍ سایڈَس, بہٕ چھُس مَکھرَج وَنان اَب, ہوا چھا نیران؟ کِہیٖنۍ چھُنہٕ نیران. تُہۍ کٔرِو کوٗتاہ تہِ فورس ہوا کَڑُن, کِہیٖنۍ نیرِ اَب, یا تہِ گژھِ مَکھرَجی خراب. ییٚلہِ تُہۍ اَب کٔرِو نا, سُہ گوٚو, سُہ ما گوٚو مَکھرَج, سُہ چھُو تُہۍ مَکھرَجَس سۭتۍ چیٖٹِنٛگ کَران. اَب اَسہِ اوس پوٚرمُت باقٕیَس مَکھرَجَس منٛز کیٛاہ پَریو اَسہِ کہِ یہِ چھُ میٖم ہُتھ سٹرٛانٛگ کٕلوجَر آسان, چھُنا اَب, اَتھ منٛز چھُنہٕ پاسِبٕل کِہیٖنۍ. اِنفیکٹ میٖمَس منٛز تہِ چھُس تَمہِ ہُتھ سافٹ چھُ تھوڑا اَم اَم, اَتھ چھُ نیران اَسہِ تہِ کِہیٖنۍ, مگر ٲس کِنۍ چھُنہٕ یہِ ہوا نیران کِہیٖنۍ. گوٚو ییٚتٮ۪ن چھُ اَسہِ جہرٕچی پرٛاپَرٹی. یِتھَے پٲٹھۍ واو, اَو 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 اَو, یہِ تہِ چھُنہٕ نیران کِہیٖنۍ. یِتھَے پٲٹھۍ وٕچھو پا, اَپ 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 اَو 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 اَو. ہِسِنٛگ ساوُنٛڈ ہُہ ما چھِ, ہۄ وِسپَر ما چھِ کِہیٖنۍ. اَف, تیٚلہِ کٔڑِو تُہۍ اَف. آو سَمٕجھ؟ ہا اَد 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 ہُہ اوس اَتھ, یَتھ ما چھِ اَز. اگرے أسۍ اَتھ ہوا کَڑنٕچ کوٗشِش کَرو اَتھ گژھِ مَکھرَج خراب. یہِ بَنہِ سا اَز, یہِ چھِ اَز اَز اَلَذی لَذی اَز. یِتھَے پٲٹھۍ اَو اَو اَو, اَتھ منٛز تہِ چھَنہٕ نیران کینٛہہ. غین اَو اَو اَو, اَتھ منٛز تہِ چھےٚ بنٛد. یِتھَے پٲٹھۍ جیٖم اَج, تَتٮ۪ن اوس اَسہِ مَکھرَجَس منٛز پوٚرمُت کیٛاہ, ییٚلہِ جیٖم شیٖن تہٕ یا اوس, اَسہِ اوس نا ووٚنمُت کہِ جیٖم چھُ کَران پوٗرٕ ٹَکراوان تالَس سۭتۍ, یہِ چھُ بنٛد کَران. اَج, اَگرے تُہۍ فیٖل تہِ کٔرِو اَج اَج, یہِ چھُ پوٗرٕ بَنسبَت کہِ یا تہٕ شیٖن, تِمَن منٛز چھُ روزان گیپ. ٹھیٖک چھا, اَش اَمی آیہِ تِم کَتھ منٛز, ہُتھ منٛز ہمسَس منٛز. یِتھَے پٲٹھۍ دال, اَد اَد اَد. یِتھَے پٲٹھۍ نوٗن, اَن, ٲس کِنۍ چھَنہٕ نیران کینٛہہ. تَمہِ وِزِ تہِ پَریو اَسہِ کہِ زبان چھےٚ یِوان بٕتھِ, یہِ چھِ ہوہَس کَران رُکاوَٹ, سُہ ہوا چھُ کھَسان کَپٲرۍ نَستہِ کِنۍ, ییٚمہِ سۭتۍ گُناہ چھُ نیران. گوٚو ییٚتٮ۪ن تہِ چھُ یِوان جہرَس منٛز, نوٗن چھُنہٕ یِوان اَتھ منٛز ہمسَس منٛز کِہیٖنۍ. یِتھَے پٲٹھۍ الطعام, الطعام, لام وٕچھِو ییٚتٮ۪ن, وَلُلِ لِ اَل اَل, کِہیٖنۍ چھُنہٕ نیران. ذُلِ, ییٚتٮ۪ن وٕچھِو لاد, فِضَّہ فِضَّہ, لٲدوِ چھا نیران, زٲدوِ چھا ہمس گژھان, نہ. ییٚتٮ۪ن وٕچھِو دال, قَدَّرُوا قَدَّرُوها. گوٚو یِم حروٗف چھِ تِم چھِ جہرٕکۍ, یا یِمن حروٗفن چھےٚ پراپرٹی جہر. یِم باقٕے ٲسۍ ہُم فَحَثَہُ شَخصٌ سَکَت, تِمن چھےٚ ہمسٕچ پراپرٹی. یہِ ٲس اَسہِ گۄڈنِچ, گۄڈنیُک پیر صِفاتَن ہُنٛد. پگہہ وٕچھو أسۍ دوٚیِم پیر اِنشاء اللہ. أزکِس درسَس منٛز تھاوَو یُتُے. سُبحانَکَ اللّٰهُمَّ بِحَمْدِكَ أَشْهَدُ أَن لَا إِلَٰهَ إِلَّا أَنْتَ أَسْتَغْفِرُكَ وَأَتُوبُ إِلَيْكَ. يَا نَفْسُ إِن لَّمْ تَغْفَرِي لَا تَجْزَعِي.